مول بچہِ دۄد چاناوان وضوٗ کٔرِتھ۔ وٕچھِو تَتھ برعکس سٲنۍ نظر۔ سانہِ ماجہِ، تِمن آسہِ بچہِ دۄد چاناوُن، گۄڈٕنِچی کتھ چھنہٕ تمیٖزٕے تِمن روزان کِہیٖنۍ۔ خاندار اگر کمرس منٛز آسہِ تہٕ توتہِ چھِ گُنجٲیشی گُنجٲیِش۔ مول چھُ آسان أتی، بوے چھُ آسان أتی، درٛے چھُ آسان أتی، بیٚیہِ تہِ ٲسۍتن کانٛہہ وۄپَر ٲسی، سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن ماجٮ۪ن چھُنہٕ احساسے گژھان کِہیٖنۍ۔ تِم چھِ یہِ سیٖنہٕ ہن تُلان تھوٚد یِتھ کٔنۍ، بس تُلان بچس لاگان دۄد دیُن۔ دُنیا چھُنہٕ سُہ وٕچھان۔ حالانکہ سورُے چھُ خطرس منٛز۔ سانہِ ماجہِ آسہٕ پتھ کُن، یِم سانہِ بُزرگ ماجہِ آسہٕ، تِم ییٚلہِ دۄد چاناوان بچس، تِم آسہٕ پتہٕ دٔج تراوان پٮ۪ٹھ۔ سانہِ زنہِ ییٚلہِ کلس پٮ۪ٹھ دٔج ٲس، تِم کیٛاہ تراوان ہُہ، یہِ ہسا یہِ دۄد چاناوان چاناوان ہُتھ پٮ۪ٹھ، یہِ ہسا یہِ، کیٛاہ چھِ اتھ ونان، دٔج۔ چوٗنٛکہِ أتھی کَنۍ ییٚلہِ سٲنۍ برٛونٛہہ کالہِ ییٚلہِ أسۍ وٕچھو، پتہٕ سایہِ سٲنۍ موج پننِس بچس، پتہٕ اوس کران اللہ اللہ تس، اللہ اللہ کثر اوس پٮ۪وان۔ آز کیٛاہ چھِ آسان کران؟ وۄنۍ کیٛاہ ممبرس پٮ۪ٹھ ونہٕ نہٕ بہٕ سُہ ریکارڈ کہِ آز کیٛاہ چھِ آسان سٲنۍ یہِ ہسا یہِ موج بیٚنہِ یورٕ ونان۔ اور سۄ ییٚلہِ نہٕ تِتہِ کِہیٖنۍ، ہُہ چھُ آسان دۄد چٮ۪وان، ہُہ چھُ آسان پکناوان فیس بُکس برٛونٛہہ کُن۔ دُنیاہٕکۍ غٲر مرد۔ اور غٲر مردے اوسمُت سالے، تتہِ چھُ سُہ وٲہی تبٲہی آسان۔ اگر اسلامک بیان تہِ انسان وٕچھِ، تتھ تہِ چھِ ایڈ لگان وٲہی تبٲہی۔ تتھ برعکس چھُنہٕ پتہ، ہر کٲنٛسہِ نوجوان، یہِ چھُنہٕ وننٕچ کتھ، جو بھی انسان موبائل استعمال کرتا ہے، اسے پتہ ہے کیا دیکھنے کو ملتا ہے۔ پتہٕ چھِ سٲنۍ موج یہِ کوٗر آسان چلاوان، بچس دۄد دِوان موبائل، اثر کیٛاہ پٮ۪ن؟ تہٕ اصل کتہِ پٮ۪ٹھ چھِ اَسہِ تربیت کرٕنۍ بچس؟ ییٚلہِ سُہ ماجہِ ہٕنٛز یٔڈ منٛزٕے آسہِ، ییٚلہِ یہِ نماز پرِ ہے، ییٚمیُک اثر پیٚیہِ ہے بچس تہِ۔ ہُہ، مےٚ چھےٚ نماز یادٕے کینٛہہ۔ یہِ چھِ اتھ فیلڈس دوران چھِ یہِ ونان، بہٕ چھُس نہٕ ہٮ۪کان نماز پٔرِتھ کِہیٖنۍ۔ پتہٕ ییٚلہِ یہِ بچہِ زاو، وۄنۍ گٔے 2.5 ؤری، وۄنۍ چھِ مےٚ پیشاب چھکہٕ لاران۔ پتہٕ ییٚلہِ 2.5 ؤری پتہٕ گٔے، وۄنۍ چھِ مےٚ بچہِ سکوٗل کڑُن۔ یہِ چھِ یِمنٕے ہیتن سۭتۍ زندگی گُزاران، مےٚ چھےٚ نمازِ سۭتۍ تہِ نصیٖبس گژھان۔ یہِ چھِ سانٮ۪ن ماجٮ۪ن ہٕنٛز حالت۔ چوٗنٛکہِ اگر